مارس مارِ، تارس تارِ، ہارس کھیاوِ ژوٗنٛٹھۍ تہٕ ٹنٛگ۔ یہِ کیٛاہ گوٚو؟ آز چھُ ییٚمہِ ویڈیو سیریز ہُنٛد ژوٗرِم ویڈیو پیش۔ باقی ویڈیوز وٕچھنہٕ تہٕ بوزنہٕ باپتھ ہیٚکِو تُہۍ مُنیٖر سپیکس فیس بُک پیج چیک کٔرِتھ۔ ییٚتہِ یژھو أسۍ تۄہہِ یہِ وَنُن زِ أسۍ چھِہو واریاہَن گروپَن منٛز بلاک کٔرمٕتۍ، أسۍ چھِنہٕ ہٮ۪کان پَنُن پوسٹ شیئر کینٛہہ تہِ کٔرِتھ، اسی لیے چھِو تُہۍ سمجھدار، وۄنۍ کٔرۍتو پانہٕ۔ ییٚمہِ برٛونٛہہ زِ أسۍ کرو أزچہِ ترٛےٚ پرٛٮ۪ژ تۄہہِ برٛونٛہہ کنٮ۪تھ پیش کینٛژن مُشکِل الفاظن ہُنٛد معنی۔ مار، مار چھِ وَنان کٲشِر پٲٹھۍ سۄرپھس۔ تارس، تارس چھِ وَنان دٔریاوَس۔ ہارس، ہار چھِ وَنان کٲشِر پٲٹھۍ موسمِ گرماہَس۔ جَنٛدٕ، جَنٛدٕ چھِ وَنان پرٛانٮ۪ن پَلوَن۔ تہٕ چندن داس چھُ سُہ اکھ چیٖز یُس زَن بَڑٕ رُت آسہِ، خوٗبصوٗرت آسہِ۔ پیش چھِ أزِچ گۄڈٕنِچ پرٛٮ۪ژھ۔ تُلُم پل تہٕ لویُم کھنہٕ بل۔ تُلُم پل تہٕ لویُم کھنہٕ بل۔ تُلُم پل تہٕ لویُم کھنہٕ بل۔ سٲنۍتو تہٕ ؤنۍتو، یہِ کیٛاہ گوٚو؟ اَمیُک معنی چھُ بتہٕ میوٚنٛڈ۔ تُلُم پل تہٕ لویُم کھنہٕ بل، یعنی کہِ ہیٚرِ گۄگلس چھُکھ ووٚنمُت کھنہٕ بل۔ پیش چھِ أزِچ دوٚیِم پرٛٮ۪ژھ۔ مارس مارِ، تارس تارِ، ہارس کھیاوِ ژوٗنٛٹھۍ تہٕ ٹنٛگ۔ مارس مارِ، تارس تارِ، ہارس کھیاوِ ژوٗنٛٹھۍ تہٕ ٹنٛگ۔ سٔنۍتو تہٕ ؤنۍتو، یہِ کیٛاہ گوٚو؟ اَمیُک معنی چھُ آسہٕ، یعنی لوٗر۔ مارس مارِ، یعنی سۄرپھس مارنس منٛز کرِ اَسہِ مدد۔ تارس تارِ، کُنہِ جایہِ چھُ آسان دٔریاوس تارُن، تتھ منٛز تہِ چھِ لوٗر ڈٔکھراونس یِوان مدد۔ تہٕ ہارس کھیاوِ ژوٗنٛٹھۍ تہٕ ٹنٛگ، یہِ چھُ اَسہِ ژوٗنٛٹھۍ تہٕ ٹنٛگ والنس منٛز تہِ مدد کران۔ آوٕ سمجھ؟ یہِ چھِ أزِچ ترٛیٚیِم پرٛٮ۪ژھ۔ جندن ؤلِتھ ژندن داس۔ جندٕ مُژرٲوِتھ گوٚو ونواس۔ جندن ؤلِتھ ژندن داس، جندٕ مُژرٲوِتھ گوٚو ونواس۔ سٔنۍتو تہٕ ؤنۍتو، یہِ کیٛاہ گوٚو؟ جندن ؤلِتھ ژندن داس، جندٕ مُژرٲوِتھ گوٚو ونواس۔ اَمیُک معنی چھُ گنٛڈٕ۔ گنٛڈس چھِنہ پٮ۪ٹھٕ آسان تِم جنٛدٕ ہیوٗ ؤلِتھ۔ سُہ أنٛدرٕ چھُ گنٛڈٕ آسان بڑٕ خوٗبصوٗرت۔ تَوَے ووٚنُکھ، جندن ؤلِتھ ژندن داس، جنٛدٕ مُژرٲوِتھ گوٚو ونواس۔ یعنی کہِ جنٛدٕ یُتھُے تُلان چھِس، پتہٕ چھُ یِوان یہِ کھٮ۪نہٕ۔ یہِ چھُ گژھان تٔتھۍ سۭتۍ ختم۔ یِم آسہٕ سانہِ أزچہِ ترٛےٚ پرٛٮ۪ژھٕ۔ وۄمید چھِ کران تۄہہِ آسہِ سٲنۍ یہِ نٔو ویڈیو سیریز پسند یِوان۔ یِم ویڈیو زیادٕ کھۄتہٕ زیادٕ لُکن تام واتناونس منٛز کٔرِو اَسہِ مدد، یِمن پٮ۪ٹھ لایک، کمنٹ تہٕ شیئر کٔرِتھ۔ وۄنۍ چھِ پیش دوستن ہٕنٛدۍ کمنٹس۔ صاحب ریشی، پرانے ویڈیو دیکھ کر پرانا زمانہ یاد آتا ہے۔ شاز جاوید، very nice and informative, best way to promote our Kashmiri language. وانی نذیر چھِ لیکھان، really a wonderful program, my heartiest congrats. محمد خان، یار مجھے پتا ہے آپ میں ٹیلنٹ ہے، بٹ یہ ٹیلنٹ لوگوں کی خدمت کے لیے صرف کرو۔ زبان کی خدمت کر رہے ہیں، کیا وہ لوگوں کی خدمت نہیں ہے؟ اس کا جواب اقبال صاحب دے سکتے ہیں۔ غلام محی الدین میر، کشمیری زبان کو بچانے کے لیے ہمیں اس طرح کے پروگرامز کا ساتھ دینا ہوگا۔ محمد امین نشاط، شاباش، this is the only way to preserve our culture. Najar Muzammil, found your video suddenly at FB while scrolling down. It touched my soul. Love our old culture. Thanks, brother. Live long and keep uploading this content. ہم مزمل صاحب سیریز لاتے رہتے ہیں، جڑے رہیے، کشمیری کے حوالے سے آپ کو بہت کچھ ملنے والا ہے۔ حبیب اللہ گلشن، کٲشرِ زبٲنۍ ہٕنٛزِ ترجمٲنی پٮ۪ٹھ تۄہہِ مبارک۔ ایم فرحان میر، آج پہلی بار ویڈیو دیکھا، بہت ایکسائٹمنٹ تھی۔ اگلا ویڈیو کب آئے؟ أسۍ چھِ واریاہ معذرت خواہ سان یہِ کتھ پننٮ۪ن دوستن ونان تہٕ سٲری کمنٹ شٲمِل کرٕنۍ مُمکِن کینٛہہ تہِ۔ اسی لیے چھِ أسۍ منٛزٕ منٛزٕ کانٛہہ کمنٹ تُلان تہٕ انشاءاللہ سارنٕے ہٕنٛدۍ کمنٹ کروکھ أسۍ وِزِ وِزِ شٲمِل۔ تُہۍ روٗزِو جُڑِتھ مُنیٖر سپیٖکس فیس بُک پیجس سۭتۍ۔ بِہِو خۄدایَس حوالہٕ۔